अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुह। टाठो बच्चों में तो सलिम सेहत सलामत। आज पढ़ो इस क्लास 5th कश्मीर किस दुयम पेपर यथ नाव शेखुल आलम। अमिक करो इस सवाल जवाब। तो यम सबक इस गोडनिक सवाल सह शेखुल आलमस रहमतुल्लाहि अलैह क्या ओस नाव। गोडनिक सवाल शेखुल आलमस क्या ओस नाव। तो अमिक जवाब बन कन लिखमुत तो दियनस नजर। तो अमिक जवाब शेखुल आलम रहमतुल्लाहि अलैह सुन असली नाव ओस नूरुद्दीन। इथे कन सवाल नंबर 2। सवाल नंबर 2 शेखुल आलम रहमतुल्लाहि अलैह कर तो कथ जाय जामत। तो अमिक जवाब शेखुल आलम रहमतुल्लाहि अलैह 1377 ईस्वी मज किमवा गामस मज जामत। तो इथे कन सवाल नंबर 3। सवाल नंबर 3 शेखुल आलम रहमतुल्लाहि अलैह क्या पैगाम फलावान। तो अमिक जवाब शेखुल आलम रहमतुल्लाहि अलैह लूकन इस्लामुक मिलचारुक तो समचारुक पैगाम दिवान। तो इथे कन सवाल नंबर 4। सवाल नंबर 4 यतनसन। सवाल नंबर 4 शेखुल आलम रहमतुल्लाहि अलैह संदन 4 खलीफन हंद नाव लिखियो। तो अमिक जवाब शेखुल आलम रहमतुल्लाहि अलैह संदन 4 खलीफन हंद नाव बाबा बामुद्दीन रहमतुल्लाहि अलैह, बाबा जैनुद्दीन रहमतुल्लाहि अलैह, बाबा नसरुद्दीन रहमतुल्लाहि अलैह तो बाबा ताजुद्दीन रहमतुल्लाहि अलैह। तो वो सवाल नंबर 5। सवाल नंबर 5 त्रार शरीफ क्या मशहूर। तो अमिक जवाब शेखुल आलम रहमतुल्लाहि अलैह त्रार शरीफ दफन अत जियारत तो तवे त्रार शरीफ मशहूर। अथि सत मकल गोडिक 5 सवाल। तो वो सवाल यतनसन। तो सवाल नंबर 3 मिसाल वुत बरियो खाली जाय ये पढ़ो कि बरियो। मिसाल बस सोन। तो इथे कन बनावन तो बनमत तुम थो नजर तुह इथे कन बन तुहुंद तो तिहुंद। इथे कन तिम तमन तिमन हुंद या तिहुंद। इथे कन तम तिमन तिमन हुंद तो तिहिंद। मकल सवाल नंबर 3। सवाल नंबर 4। सवाल नंबर 4 लफ्ज अड रलत बनोयु नई लफ्ज तो मास्टर जी सद मत सरुख जुमलों मज इस्तेमाल। यम कह अड लफ्ज दित यम रलावन तो पे उमनी बनावन जुमल। मिसाल के तौर पर गाट प्लस जार बना गाट जार यानी प्लस सारे हटावन मज बाग। इथे कन सम प्लस 4 बना सम 4। इथे कन लख प्लस 4 बना लख 4। मिल प्लस 4 बना मिल 4। दर प्लस दार बना दरबार। दर प्लस बार बना दरबार। तो अथि समिक जुमल बन तुम बन कन लिखमित गोड रल अड तो वो अमिक जुमल बन कन बनमित। मिसाल के तौर पर लफ्जन हंद इस्तेमाल जुमलों मज लफ्ज गाट जार गोड़ बनाए तो अर जुमल बनमुत गाट जार तरक्की हुंद जामिन। इथे कन समचार समचार कौमिच पहचान। तो इथे कन लकचार लकचार बेरोय आसान। कन दरबार आज संख्या ये वरिया कल वलियो दरबार करो। तो अथि सत मकल सवाल नंबर 4। वो सवाल नंबर 5। सवाल नंबर 5 सही लफ्ज चरित बरियो खाली जाय।
صحیح لفظ ژارن تو بارن خالی جائے یم یتس دتھ مثال کے طور پر گۄڈنیُک شیخ العالم رحمۃ اللہ علیہ اتھی ہند مشہور روحانی بزرگ اتھے کن دویم یہ کیمہِ اتھی سُنٛد قلم اتھے کن ترٛیٚیِم یم شرُکۍ شیخ العالم رحمۃ اللہ علیہ سٕنٛدۍ اتھی سٕنٛدی ہُہ اتھے کن ژوٗرِم یم چانہِ ویسہِ ہٕنٛز کتاب اتھی ہٕنٛز اتھے کن پوٗنٛژِم مےٚ وٲژ بٲے اتھی سٕنٛز چِٹھۍ أسۍ مۄکلے سوال نمبر 5 وٕچھ سوال نمبر 6 یمن عنوانن متعلق لیکھِو 5 جملہٕ یم عنوان زٕ بن کن دِتھ اکھ شیخ العالم رحمۃ اللہ علیہ بیٚیہِ ژرارِ شریف تو یمن پہ 5 جملہٕ لیکھٕنۍ تو تم بن کن لیکھمٕتۍ تُہۍ تھٲیِو نظر یتنس تو گۄڈنِکۍ یِم 5 جملہٕ شیخ العالم رحمۃ اللہ علیہ پٮ۪ٹھ بنٲمٕتۍ تو تم بن کن گۄڈنیُک جملہٕ تو گۄڈنیُک شیخ العالم رحمۃ اللہ علیہ یتھ لیکھزو رحمۃ اللہ علیہ صٲبُن اوس اصلی ناو نور الدین تو اتھے کن دوٚیِم شیخ العالم سندس مٲلِس اوس ناو سالار الدین تو اتھے کن ترٛیٚیِم یتنس ترٛیٚیِم شیخ العالم رحمۃ اللہ علیہ سٕنٛز ماجہِ اوس ناو صدر اتھے کن ژوٗرِم شیخ العالم رحمۃ اللہ علیہ زاے کینوا گامس منٛز تو اتھے کن پٲنٛژِم لاسٹ جملہٕ سُہ شیخ العالم رحمۃ اللہ علیہ سپٕدۍ 1438 عیسوی منٛز رحمتِ حق تو اتھے کن 5 جملہٕ اسہِ بنٲمٕتۍ یتنس ژرارِ شریفس پٮ۪ٹھ تو گۄڈنیُک ژرارِ شریف بڈگٲمۍ ضلعس منٛز اکھ گام اتھے کن دوٚیِم ژرارِ شریف شیخ العالم رحمۃ اللہ علیہ دفن تو اتھے کن پٔرِو تُہۍ ترٛیٚیِم تہٕ ژوٗرِم پانے تِکیازِ ویڈیو لوگ بوڑ گژھِ نہٕ تو ترٛیٚیِم ژوٗرِم لیکھِو پانے تو بیٚیہِ لیکھِو پٲنٛژِم تہِ أتھی سۭتۍ پانے پٲنٛژِم ژرارِ شریف خوٗبصوٗرت علاقہٕ تو أتھی سۭتۍ مۄکلے سوال نمبر 6 سوال نمبر 7 بۄنہٕ کنہِ دِنہٕ آمُت اقتباس پٔرِو تہٕ امہِ منٛز کٔڑِو ٲخرس پٮ۪ٹھ دِنہٕ آمتٮ۪ن سوالن جواب ٲخرس پٮ۪ٹھ چھِ اسہِ کینٛہہ سوال دِتھ تمیُک جواب چھِ اسہِ کڑٕنۍ ییٚمہِ پیراگراف منٛز تہٕ گۄڈٕ پرو أسۍ یہِ پیراگراف شیخ العالم رحمۃ اللہ علیہ ٲس ظُلمس تہٕ جبرس خلاف تِم ٲسۍ غریٖبن ہُنٛد غم خوار تِمو لوٚڑ تِمن سارنٕے خلاف یِم غریٖبن ژھل کٔرِتھ لوٗٹان ٲسۍ تِمن ٲس ماکرین ہٕنٛز نفرت پرٛٮ۪تھ کٲنٛسہِ ٲس پنُن روزگار پانہٕ کماونُک تٲکیٖد کران تہٕ اِتھے کٔنۍ وطن تہٕ وُڈرن ٲسۍ کُلۍ لاگناوان یُتھ وتہِ پکوٕنۍ شُہُل کرہن تہٕ میوٕ کھٮ۪ہن تِمو ووٚن ان پوش تیٚلہِ ییٚلہِ ون پوش تہٕ یہِ پوٚر اسہِ وٕچھ امیُک سوال آسہِ کرٕنۍ تہٕ گۄڈنیُک سوال چھُ صحیح جوابس دِیِو ٹِک نِشٲنی یعنی ٹِک چھِ اسہِ دِنۍ یتھ صحیح جواب آسہِ ان وٕچھ سوال یتھ آسان ان لفظس چھُ معنے یعنی یُس یہِ ان لفظ چھِ امیُک معنے کیاہ چھُ یِمو منٛز مثال طور پر یورٕ چھِ دِتھ تریش اتھے کٔنۍ دِتھ کھیوٚن چیوٚن اتھے کٔنۍ چھِ دِتھ تُلُن تہٕ امیُک جواب چھُ کھیوٚن چیوٚن اتھ دِیِو تُہۍ پانے ٹِک تہٕ اتھے کٔنۍ چھُ دوٚیِم سوال چھُ وۄنۍ ان پوش تیٚلہِ ییٚلہِ ون پوش یہِ دوٚپ کٔمۍ سُنٛد چھُ صحیح جوابس دِیِو ٹِک نِشٲنی یعنی یُس ان پوش تیٚلہِ ییٚلہِ ون پوش یہِ کٔمۍ چھُ ووٚنمُت مثال کے طور پر لل دید شاہ ہمدان رحمۃ اللہ علیہ یا شیخ العالم رحمۃ اللہ علیہ تہٕ یہِ چھُ ووٚنمُت شیخ العالم رحمۃ اللہ علیہ اتھے کٔنۍ چھِ ترٛیٚیِم سوال چھِ شیخ العالم رحمۃ اللہ علیہ کیازِ اوس وطن تہٕ وُڈرن کُلۍ لاگناوان تہٕ امیُک جواب چھُ بۄنہٕ کَنۍ اَسہِ لیوٗکھمُت تُہۍ تھٲیِو یتس نظر امیُک جواب چھُ شیخ العالم رحمۃ اللہ علیہ ٲس وطن تہٕ وُڈرن کُلۍ لاگناوان یُتھ وتہِ پکوٕنۍ شُہُل کرہن تہٕ میوٕ کھٮ۪ہن
تو اتھے کن ژوٗرِم سوال چھُ شیخ العالم رحمۃ اللہ علیہ کتھ خلاف ٲس لڑان؟ تو امیُک جواب چھُ شیخ العالم رحمۃ اللہ علیہ ٲس تِمن سارنٕے خلاف لڑان یِم غریٖبن ژھل کٔرِتھ لوٗٹان ٲسۍ. اتھے کن چھُ پوٗنٛژِم سوال لاسٹِم سوال یُس چھُ سُہ چھُ عبارت لیکھِو صحیح رسم الخطس تہٕ املاہس منٛز. جواب چھُ امیُک تِم ٲسۍ ظُلمس خلاف، تِم ٲسۍ غریٖبن ہٕنٛدۍ غم خوار، تِمن ٲس ماکرن ہٕنٛز نفرت، پرٛٮ۪تھ کٲنٛسہِ ٲس پنُن روزگار پانہٕ کماونُک تٲکیٖد کران. تہٕ أتھی سۭتۍ مۄکلے اسہِ ییٚمہِ سبقٕکۍ سٲلِم سوال جواب. انشاء اللہ سمکھو نٔیِس ویٖڈیوس منٛز. توٚتامتھ السلام علیکم ورحمۃ اللہ وبرکاتہ.